لوکل ہُند شار گژھِ اکھ آسُن یِمن پَزِ اکھ ہیلپِنگ ہینڈ یِمن کَرُن یَتھ اللہ تعالیٰ آسن یِم زَن کامن چیلینجِز ٹُو دَ ریلِجن چھُ یہِ ایڈرَس کَران تہٕ یہِ ڈرٛگ ایڈِکشن باقٕے یہِ تہِ چھُ اکھ کامن چیلینج ٹُو دَ مذہبی رہبرس پَزِ ہا کَرُن تٔمۍ سٕنٛدیو تقریٖرو تہٕ خۄطباتو سۭتۍ چھُ مےٚ باسان یہِ دٔپۍ زِ یا ژٕ بَن تِتھ ہیوٗ سۄکھنور یُتھ ژٕ یہِ قومَس بکار نتہٕ نَرٮ۪ن منٛز بٔنٛگرِ لٲگِتھ روزان پانَس اَندَر بے عمل چھُکھ وٕنہِ ژٕ روٗزِتھ زَن زٔمیٖنَس پٮ۪ٹھ ژٕ بار کَنہِ پَلَن چھُکھ تھپہٕ لایان لُکھ وٲتۍ آسمان نَنَندَر اَسَلامُ علیکُم, بہٕ چھُس تُہُنٛد میزبان خالِد مُنتظِر. تُہۍ چھِو وٕنکٮ۪س وٕچھان مےٚ ریڈیو رابطہ کٮ۪ن ڈِجٹَل ہینڈلَن پٮ۪ٹھ. تُہۍ چھِو زانان کہِ سانٮ۪ن شووَن منٛز چھِ آسان وادی کَشمیٖرٕکۍ تِم کونہٕ مَشِک شعرا, ادیٖب, مُفکِر, یِمَن سۭتۍ زَن أسۍ کَتھ چھِ کَران. مگر آز میٛانہِ شووُک یُس زَن مہمان چھُ, یِمَن مُتعلِق کیٛاہ وَنہٕ بہٕ کہِ یقیٖنَن چھِ مےٚ لفظَن ہٕنٛز کٔمی باسان گۄڈنِچ لَٹہِ کہِ بہٕ کِتھ کٔنۍ کَرٕ یِہُنٛد اِنٹرٛو پیش, بہٕ کِتھ کٔنۍ کَرٕ یِہُنٛد تعارُف پیش. یِم ٲسِو تُہۍ زانان, یِہٕنٛز آواز آسِوٕ تۄہہِ مٮ۪مبَرو محراب پٮ۪ٹھ تہِ وٲژمٕژ تۄہہِ تام. مُختلِف یوٗنیورسِٹِیَن تہٕ کالجَن ہٕنٛدٮ۪ن سیٚمِنارَن تہٕ ؤرٕک شاپَن منٛز تہِ چھِ یِم اِصلاحِ معاشرہ خٲطرٕ کٲم کَران. نہ صرف یُتُے بٔلکہِ جنٛگلَن تہٕ بیابانَن منٛز سبزار پھٕٹراونہٕ خٲطرٕ چھِ گاہے یِم شجرکٲری مُہِم ہُنٛد تہِ دَس تُلان تہٕ شجرکٲری ہٕنٛز مُہِمہِ ہُنٛد آغاز کٔرِتھ پانہٕ تہِ کُلہِ رُونٕچ کوٗشِش یوت تہِ کینٛہہ بٔلکہِ پنٛنٮ۪ن مُہِمَن سۭتۍ تہِ کُلۍ رُوان نظرِ گژھان. یُتُے یوت نہٕ کینٛہہ بٔلکہِ یِم چھِ ماحولیٲتی آلوٗدگی کَم کَرنہٕ خٲطرٕ تہِ ہمیشہٕ پیش پیش آسان تہٕ گاہے پنٛنٮ۪ن مُہِمَن سۭتۍ پنٛنٮ۪ن یارَن دوستَن ہمراہ کوٗڑٕ کَرکَٹ جمع کٔرِتھ سماجَس یہِ پیغام دیُن یَژھان کہِ صفٲیی چھو پٔزۍ پٲٹھۍ نٮ۪صٕب ایمان. یِم چھِ ریٚلِجَس سُکالَر تہٕ یِم چھِ سۄ شخصیت یِمَن زَن کٔشیٖری اوت نہٕ کینٛہہ بٔلکہِ درُس مُلکَس منٛز لُکھ زانَن تہٕ یِہِنٛدۍ مُہِب چھِ درُس مُلکَس منٛز. میون اِشارٕ چھُ ریٚلِجَس سُکالَر, صوٗفی سُکالَر وَنہوکھ یا نوجوان شٲعر وَنہوکھ, ادیٖب وَنہوکھ, مُفکِر وَنہوکھ یا نقاد وَنہوکھ, تہٕ یِم چھِ ڈاکٹر سمیٖر شفیع صدیٖقی صٲب. سمیٖر صٲب, بہٕ چھُس تۄہہِ وَژھِ وٲنجہِ خۄش آوٕے تہِ استقبال کَران پنٛنہِ طرفہٕ, پنٛنہِ ٹیٖمہٕ تہِ مَنیجمٮ۪نٛٹ کہِ طرفہٕ کہِ تۄہہِ اوٚنوٕ پنٛنہِ اَمہِ مصروٗف تٔریٖن شڈوٗل منٛز یہِ وق تہٕ سٲنِس دعوتَس بخش و شوٗب. اَسَلامُ علیکُم. أسۍ واتو ڈایریکٹ پوینٛٹَس پٮ۪ٹھ. بہٕ یَژھا یہِ زانُن کہِ أسۍ چھِ وٕنکٮ۪س وٕچھان تُہۍ چھُو نوجوانَن ہٕنٛدِ خٲطرٕ کٲم کَران, ماحولیٲتی آلوٗدگی کَم کَرنہٕ خٲطرٕ کٲم کَران, یا ایز اےٚ سوشَل ؤرکَر تہِ اگر وَنہو, ریٚلِجَس سُکالَر آسنَس سۭتۍ سۭتۍ تہِ غلط گژھِ نہٕ کینٛہہ. وٕنکٮ۪س چھِ أسۍ وٕچھان سٲنِس سماجَس منٛز چھِ دوٚپنہِ اَسہِ دَوا نَشکی گٔمٕتۍ ییٚتہِ عام چٮ۪وان یِکوَٹ چھُ بٮ۪نتھرمام, سَمو أسۍ نوجوان یَکجا کَرو قومَس وفاداری. أسۍ چھِ وٕچھان کہِ سانہِ کورِ, سٲنۍ جوان, اِوٕن دو ٹیٖن ایجٲرٕس تہِ چھِ ڈرٛگسَن منٛز مُلوِث, چاہے تِم نشیٖلی ادوِیات چھا یا منشیات چھا. تُہۍ کیٛاہ چھُو مانان, تۄہہِ نِش یَژھا بہٕ زانُن کہِ بیٖنٛگ اےٚ ریٚلِجَس سُکالَر, کۭژاہ ذِمہٕ دٲری چھِ أمِس ریٚلِجَس سُکالرَس یہِ زَن وٕنۍکٮ۪نَس یہِ نوسوٗر چھُ سماجَس منٛز تہٕ یہِ دوٗر کَرنہٕ خٲطرٕ. خالِد صٲب, یوٚتام زَن مذہبیاتُک تعلُق چھُ, مذہب چھُ اَکھ تیُتھ اکھ عوٲمِلو منٛز اکھ عمل اِنسان سٕنٛدِ زندگی منٛز ییٚمہِ سۭتۍ اِنسان سُنٛد رٲبطہٕ پَنٕنِس مبداہَس سۭتۍ گژھان چھُ. تہٕ اِنسان یِتھ کٲٹھۍ چھُ آسان یَتھ مٲدی دُنیاہَس منٛز جہتن منٛز سَمیَس منٛز چھٔکراونہٕ آمُت, أمِس چھُ مرکوٗز گژھان توجہ پَنٕنِس أکِس اَصلی مبدا کِس نۄقتَس پٮ۪ٹھ. تہٕ یِتھ کٲٹھۍ چھُ أمۍ سٕنٛدِ زندگی منٛز یُس زَن یہِ اکھ چھُ آسان اکھ یَتھ تُہۍ دِتو باے پولَر ٹینشن چھا, یا أمۍ سٕنٛدِ زندگی منٛز اکھ سُہ بِکھراو اکھ چھا, سُہ چھُ پَنُن اکھ مرکٔزی اکھ یۄس اکھ نۄقتہٕ اکھ رَٹان. تہٕ قرآنِ مجیٖد چھُ دَپان اَتھ چیٖزَس, دَپان چھُ علاب ذِکر اللہ تطمئن القلوب, خبردار چھُ اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتی چھُ دِلن اطمینان میلان. تہٕ ییٚلہِ اِنسان اَتھ روٗحٲنی شُغلَس کُن گژھِ, پَنُن دَے یاد کَرِ تہٕ پَنُن یۄس یہِ مافِ ضمیٖر یُس أمۍ سُنٛد مُطمعین گژھِ, اطمینان گژھِ, تہٕ اَمہِ سۭتۍ چھُ اِنسانَس وارٕ وارٕ یُس زَن چھُ یہِ اکھ اِنتِشار, ذہنی اِنتِشار یُس زَن چھُ,
یُس زن مٲدیت سۭتۍ اسہِ آسہِ گوٚمُت چھُ یتھ تُہۍ دپان چھُو کوٹ ان کوٹ پوسٹ ماڈٲرٕن ورلڈ پس جدیٖدیتُک دور یتھ منٛز زن انسانن واریاہ چیلینجز نفسیٲتی سطحس پٮ۪ٹھ تہِ درپیش چھِ روحٲنی سطحس پٮ۪ٹھ تہِ درپیش چھُ مذہب چھُ تِمن کام ڈاوُن کران تہٕ لہذا اگر مذہب امہِ اعتبارٕ نوجوانن تام یی واتناونہٕ نوجوان پُے تامتھ یی واتناونہٕ کہِ یہِ ہسا چھُو تۄہہِ زندگی گُزارنُک اکھ بہتریٖن وتھ دِوان تہٕ تیٚلہِ چھُ مذہبی سکالرن تہِ اکھ رول اکھ اہم رول نوجوانن ہٕنٛز یُس زن حیات چھِ اتھ اکھ تشکیٖل نو کرنٕچ مگر مُتاسِفانہ تہٕ بدقٕسمتی سان یُس زن مذہبُک أزیُک معاملہٕ چھُ یہِ چھُ یا تہِ ایٚکسٹریٖمزم بریٖڈ کرنہٕ خٲطرٕ استعمال گژھان یا چھُ مذہبس منٛز اکھ سیکٹیرین یہِ ہسا یہِ اکھ تھاٹ اکھ ویج اکھ ڈِوایڈ قٲیِم کرنٕچ یِوان کوٗشِش کرنہٕ تہٕ تَمہِ سۭتۍ چھُ نوجوان یا أزیُک اِنسان مٔزیٖد مذہب سۭتۍ تہِ مُنتشرٕے گژھان تہٕ مذہبس چھُنہٕ سُہ اِخلٲقی تہٕ سُہ ذہن سٲزی ہُنٛد یُس کِردار یُس زن أکِس مذہبی رہبرس پَزِ ہا کَرُن تٔمۍ سٕنٛدیو تقریٖرو تہٕ خۄطباتو سۭتۍ چھُ مےٚ باسان یہِ دٔپزِ تہِ دۄہ کھۄتہٕ دۄہ زیادٕ زیادٕ زن سماجس منٛز اِنتِشارٕے پٲدٕ گژھان تہٕ لِہاظہ نتہٕ چھُ مذہبس اکھ اِنسٲنی سماجس منٛز اِنسٲنی اقدار مُتعین کرنس منٛز اکھ سٮ۪ٹھاہ اہم رول. یِتھُے ہسا بہٕ زانُن أسۍ چھِ وٕچھان کہِ ییٚتہِ زن أسۍ ڈرگسٕچ کتھ چھِ کران کِتھ مےٚ اِنٹروس منٛز ووٚن کہِ وٕچھان کہِ ڈرگٕس چھُ یا نشیٖلی ادوِیات یا منشیاتن ہُنٛد زن استعمال چھُ یہِ چھُ خاص أکِس پٔٹِکیوٗلر پیٖرڈ آف لایفہِ منٛز اِنسان کران پتہٕ چھِس حٲل گژھان تہٕ اتھ چھِ کینٛہہ وجوٗہات آسان. یِتھس بیٖنگ اے ریلِجس سکالر سون سمٲجی حِص ییٚلہِ بیدار گژھِ تُہۍ چھُو نا مانان کہِ تُہۍ چھُو جمع گفیٖرس منٛز ہُہ کران یِتھس أسۍ تُہۍ باقٕے وازو نصیحت چھُو کران تَتہِ چھِ سانٮ۪ن ریلِجس سکالرن یہِ کہِ وٕنکیٚس چھِ أسۍ وَنان کہِ کٔشیٖر ہیٚتُن وَنُن وۄنۍ ناو اُڑتا پنجاب اُڑتا کشمیٖر مٲنِتھ تِکیازِ وۄنۍ چھُ وننس تہِ یُس زن اعداد و شُمار چھُ سُہ چھُ لمحے فِکرِیا کرٛیٹ کرٕنۍ یا سُہ چھُ ہوش رُبا. تتھیس چھُوا تُہۍ یہِ مانان کہِ کتھیس تام چھِ سانہِ طرفہٕ تہِ کٔمی یا یِہنٛز یۄس یہِ ذِمہٕ دٲری چھِ بہٕ وَنہو تۄہی بہٕ کرو تۄہی پٮ۪ٹھ یۄس یہِ کرٕ بہٕ یہِ فارمولا ایٚپلاے تُہۍ چھُو نا مانان کہِ یِتھس أسۍ باقین چیٖزن پٮ۪ٹھ تہِ چھِ وَنان تتھیس چھِ اَسہِ یہِ حِصہٕ تہِ دیُن کہِ اَمِکۍ اِفیکٹس آف لایف کیاہ چھُ سون نوجوان نسل ما چھُ زَن اَسہِ ڈاکٹر اِنجینیر یا بہتریٖن سُکالر ہیٚکہِ ہا بٔنِتھ سُہ چھُ اَسہِ یِمو ڈرگسن ہِنٛدۍ استعمال سۭتۍ پَتہٕ پگاہ ذہنی توازُن تٔمِس مۄکلن یا باقین بُرٲین دِوان سُہ جنم. یِتھ کٲٹھۍ زن گۄڈنیُک سوال تۄہہِ ووٚنوُ بہٕ کرٕ اَتے پٮ۪ٹھ بیٚیہِ تہِ شروٗع. یوٚتامَتھ یہِ مذہبیات سون صرف اَسہِ مطلب اکھ پرٛیٖسٹ کلاس اکھ أسۍ منٛزس کرو ڈیولپ تہٕ تِمن روزِ صرف بریڈ اینڈ بٹرُک مسلہٕ مذہب توٚتامَتھ ہیٚکن نہٕ تِم سماج کٮ۪ن یِمن حساس موضوعاتن چھیٖرِتھ کیٚنٛہہ تِکیازِ کہِ سانہِ خٲطرٕ چھُ یہِ مذہب یِہوے اکھ کنوینشن اکھ سمٲجی اکھ رسما اکھ تہٕ یہِ چھُ بڑٮ۪ن دۄہن پٮ۪ٹھ اَسہِ مِثال کہِ طور پر اتھ سۭتۍ أسۍ کَنیکٹ گژھان وۄرسن منٛز اتھ سۭتۍ کَنیکٹ گژھان مگر مذہب یۄس زن اکھ ہمہ جہتی عمل چھِ اتھ منٛز چھُ انسان سٕنٛدِس ضمیٖر کٮ۪ن تمام پہلوٗوَن سَنُن تہٕ نوجوانن سۭتۍ چھُ مذہبی علماہن مذہبی سکالرن کَنیکٹ کرُن یِمن چھِ تِہنٛدۍ مسٲیِل بوزٕنۍ مذہبی سکالر یا اکھ عٲلِم یا اکھ مولوی صٲب یا بدل کُنہِ مذہبُک تہِ یُس زَن پیش رو آسہِ سُہ گژھِ نہٕ زٕہٕنۍ تہِ ججمینٹل آسُن. أسۍ چھِ اکثر ججمینٹل بَنان مِثال کے طور پر اگر أسۍ سٲنۍ یہِ نوجوان نسل اتھ ڈرگس کُن مُبتلا گٔے أسۍ چھِ گۄڈنیتھٕے یِمن جہنمٕچ وعیٖد بوزناوان یا چھِ أسۍ سماجس منٛز یِمن تیوٗت ذلیٖل کران یا کھرکھاو کران کہِ یِمن چھُ پَتہٕ تسلح گژھان مذہبٕچ تہِ سماجی تہِ کہِ أسۍ چھِنہٕ کُنی لایق یِم چھِ مٔزیٖد تَتھ دلدلس منٛز وۄتھان. ییٚلہِ زَن مذہبی لوٗکن ہُنٛد اکھ شعار گژھِ اکھ آسُن کہِ یِمن پَزِ اکھ ہیلپِنٛگ ہینٛڈ یِمن کَرُن کیٛازِ اللہ تعالیٰ ہن چھُ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز توبٕکۍ دروازٕ یَلہٕ تھٲمٕتۍ تہٕ مذہب چھُ یہِ اکھ نویٖد اکھ اَسہِ دِوان لا تقنطوٗ مِن رحمت اللہ خۄداے سٕنٛدِ رحمت نِش مہ گٔژھِو نا اُمید. یہِ چھُ یِمن لُکن خٲطرٕ تہِ اَسہِ چھُ ریٖچ آوُٹ کَرُن پَنٕنٮ۪ن یِمن جوانن بیٚیہِ اَمہِ اعتبارٕ تہِ تِکیازِ کہِ یِم چھِ سانہِ یِم زَن یِم بَچہٕ چھِ باقٕے چیٖز چھِ یِم چھِنہٕ تُہنٛدِ بَچہٕ ہُمۍ سٕنٛدۍ بَچہٕ یِم چھِ میٲنۍ بَچہٕ کیازِ کہِ یہِ یِمن پٮ۪ٹھ اثر گژھِ اگر بہٕ
ژھۄپہٕ اَتھ پٮ۪ٹھ روٗدُس کَرُن. خۄدا نہ خاستہٕ پَگاہ ہیٚکہِ میٲنِس بَچَس تہِ رِباوُنٛڈ کٔرِتھ, سُہ تہِ ہیٚکہِ نہٕ خۄدا نہ خاستہٕ أتھۍ دَلدَلَس منٛز مُبتلا گٔژھِتھ. لِہٰذا اَتہِ تھَنَس چھُنہٕ مَذہَب اَلگ یا سَمٲجی اَلگ, ویسے تہِ ییٚمہِ قومُک اَکھ حساس فرد, پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز چھِ یہِ نِجی تہِ تہٕ اِجتِمٲعی تہِ ذِمہٕ دٲری کہِ یِم بَچہِ پَنٕنۍ یِمَن سَمو أسۍ یِم کیٛاہ چھِ کَران, یِہُنٛد فیس کَرو أسۍ ریٖڈ کہِ یِم یہِ ہَسا یِہِنٛدِ بٕتھِ تَل تہِ نَنہِ وارَے, یِم ما چھِ خبر کٕمَن گۄتَن گٔمٕتۍ. تہٕ باسے تہِ مول کَرٕ بہٕ پَنٕنۍ ڈیوٗٹی نِباو بہٕ, باسے تہِ بوے کَرٕ بہٕ پَنٕنۍ ڈیوٗٹی, اُستادَن باسے تہِ ٹیٖچَر چھُ سٹوٗڈَنٹَن خیال تھاوُن, سٹوٗڈَنٹَن ہُنٛد خیال تھاوُن کہِ میٲنۍ یِم زَن یِم ٹاٹھ چھِ یِم چھا یِم ما چھِ دُچھُن کھووُر کیٚنٛہہ کَران. مگر بدقٕسمٔتی سان مُتاصِفانہ یوٗتاہ زَن اکھ میٹیٖریَل ہوڈ اکھ اَسہِ لٔجمٕژ چھِ, آز چھُ اُستادَس باسان کہِ مَثلاً مےٚ ہسا چھُ أمِس بَچہِ, مےٚ چھُ یہِ کوچِنٛگ سینٹرَس منٛز پَرناوُن, بَچَس تہِ چھُ باسان مےٚ چھِ أمِس بِل کَرٕنۍ پے, مےٚ چھُ أمِس فیٖس دیُن, یِمن چھُ یِتُے رِشتہٕ. تُہۍ وٕچھِو پرٛٲنۍ سٲنۍ اُستاد کَمہِ آیہِ ٲسۍ, تِمن اوس اکھ یہِ ہسا یہِ اکھ ذٲتی رٲبطہٕ آسان پَنٕنِس یہِ أمِس یہِ ہسا یہِ بَچَس سۭتۍ ییٚمِس یہِ پَرناوان اوس, یہِ اوس ہمیشہِ چیک کران أمۍ سٕنٛز مارل اَپلِفٹمینٹ تہِ. لِہذا یوٚتامَتھ نہٕ أسۍ پٔرسنلی دِلہٕ سۭتۍ اِنوالو گژھو سماج کٮ۪ن یِمن مسٲیلن منٛز, چاہے تُہۍ اُستاد چھُوا, چاہے تُہۍ جٔرنلِسٹ چھُوا, چاہے تُہۍ مذہبی مُبلِغ چھُوا, اَسہِ چھُ یہِ دود پَنُن دود زَنُن, نہ کہِ مذہبی رہنُماہن چھُ الگ باسہِ تہِ مذہب پٔرفارم کَرُن کُنہِ جایہِ, جٔرنلِسٹَس تہِ صرف مطلب باسہِ تہِ جٔرنلِزم اکھ پروفیشن اکھ یہِ ہسا یہِ پٔرفارم کَرُن کُنہِ جایہِ. أسۍ یَتھ تہِ سماج کِس شوبَس منٛز چھِ, مگر یِم چھِ سٲنۍ بَچہِ, اَمیُک فال آوُٹ ہیٚکہِ پَگاہ میٲنِس گَرَس پٮ۪ٹھ تہِ پٮ۪تھ, مےٚ چھُ اَمہِ نظر اَتھ وٕچھُن. یِتھ حِصہٕ بہٕ زانُن کہِ اَسہِ چھُنہ باسان کہِ یَتھ حظ دورٕ حاضرَس منٛز تُہۍ چھِو پانہٕ اَکھ یَنٛگ سُکالَر, کَتھَس تام چھُ أسۍ مِس کَران سُہ چیٖز ییٚمہِ کِنۍ زَن برٛاڈ سٮ۪نسَس منٛز ییٚلہِ وٕچھو, سَپوز اگر بہٕ پَکہٕ پٔٹِکیوٗلَر پَنٕنہِ کوٚمنِٹی پٮ۪ٹھ یا تۄہہِ دَپو تُہۍ کٔرِو پَنٕنہِ پٔٹِکیوٗلَر کوٚمنِٹی پٮ۪ٹھ کٲم, تۄہہِ چھُ باسان کہِ یُس زَن وۄنۍ اَسہِ کوٚمنِٹی یا میٛانہِ خیالات نٮ۪بر یا میٛانہِ مسلک مذہب نٮ۪بر چھُ, پَتہٕ چھُ اَتھ بُرٲیی منٛز پھٔسِتھ. یِتھَس أسۍ مٮ۪مبرو محراب چھِ مذہبی کامٮ۪ن خٲطرٕ کٲم کَران مُبارک, اَسہِ چھُ وۄنۍ اَمہِ دٲرِ نٮ۪بر نیٖرِتھ تہِ گَرٕ گَرٕ گٔژھِتھ, گامہٕ گامہٕ گٔژھِتھ, کَتھَس تام أکسٕے پَلیٹفارمَس پٮ۪ٹھ یُن ایز اےٚ سوسایٹی, ایز اےٚ مٮ۪مبر آف سوسایٹی, تہٕ اَسہِ چھُ اَمہِ خٲطرٕ آواز تُلان, اَسہِ چھِ اَمہِ خٲطرٕ کٲم کَرٕنۍ. بِلکُل, مےٚ دوٚپ مےٚ کٔر گۄڈنیٚتھٕے یہِ عرض کہِ ییٚتھَنَس زَن اِنسان باسہِ تہِ اِنسان سُنٛد مَسلہٕ چھُ, تہٕ تَتھَنَس ہیٚکو نہٕ أسۍ یہِ کانٛہہ تہِ بُرٲیی کوٚمنِٹیٖزَن منٛز ڈِوایڈ کٔرِتھ کہِ میٲنۍ کوٚمنِٹی چھِ سیف تہٕ بدل مذہبَس یا بدل کوٚمنِٹی منٛز ہسا چھُ یہِ چیٖز گژھان, تِکیازِ کہِ اِنسٲنی سماج چھُ میانہِ حِساب واریاہ لۄکُٹ. بِلکُل, تہٕ دُنیا چھُ واریاہ سوشَل میٖڈیا گلوبَل میٖڈیا سۭتۍ تہِ وۄنۍ سُگڑیومُت, حتیٰ کہِ یہِ ویسٹَس منٛز آز کینٛہہ گژھِ تَمیُک فال آوُٹ پیٚیہِ لٲزِمَن ایٖسٹَس منٛز. لِہٰذا اَسہِ چھُ بقولہِ بہٕ دَپہٕ سادی, سُہ چھُ اَکھ رٕژ کَتھ وَنان گُلِستانَس منٛز, سُہ چھُ دَپان بنی آدَم زِ اعزایی یَک دیٖگرَن کہِ در آفریٖنی زِ یَک جوہرَن. بنی آدَم چھِ اَکھ أکۍ سٕنٛدۍ آرگَنٕز, بِلکُل, اَکھ أکۍ سٕنٛز نَرِزَن. اَزلہِ آفریٖنِش پٮ۪ٹھ ڈِوایِن کرٛیٹِو پٕلانَس منٛزٕے چھِ یِم اَکے ایٚسَنٕس تہٕ اَکے جوہر پٮ۪ٹھ پھٔلمٕتۍ. اگر عُزوے پَتہٕ درد آوُرُد روٗزگار, دِگر عُزوہارا نَماند قرار, اگر أکِس تانَس اِنسان سٕنٛدِس دَگ کَرِ باقیَن تانَن چھُنہٕ قرار روزان کینٛہہ, تہٕ کَز محنتے دیٖگرون بیگمی نہ شاید کہِ نامت نہند آدمی, ژٕ یُس زَن بیٚیہِ سٕنٛدِ غمہٕ نِش بیگم چھُکھ ژےٚ شُبی نہٕ اِنسان ناو تھاوُن کیٚنٛہہ. لِہٰذا ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ اَسہِ چھِ پَنٕنِس دیٖنَس منٛز تہِ یِم عوٲمِل نیران, سٲنِس نبیَس چھِ دَپان رحمت للعالمین, مرسی اَن ٹُو دَ یوٗنیٖوٲرٕس. لِہٰذا اَتھ منٛز چھُ اَسہِ تَمام اَقوامِ عالم کہِ پاپَر جٲیی ہُنٛد بَجٲیی ہُنٛد خیال تھاوُن. مےٚ دوٚپ گۄڈنیٚتھٕے اَوَے, تُہُنٛد شُر چھُ مےٚ پَنُن شُر زانُن, بیٚیہِ سُنٛد بَچہٕ چھُ مےٚ پَنُن بَچہٕ زانُن, تِکیازِ کہِ لٲزِمَن تَمیُک فال آوُٹ پیٚیہِ میٲنِس بَچَس پٮ۪ٹھ تہِ پَگاہ. لِہٰذا اَتھ مُتعلِق چھُ تَمامَن اکھ یَکجُٹ کٔرِتھ بِلا لِحاظِ تفریٖقہِ مَذہَبو مِلت علماے کِرامَن پَزِ نیرُن, تِمن پَزِ لارجر فورمزَن پٮ۪ٹھ یِم مَسٲیِل ایٚڈرَس کَرٕنۍ.
میون اگر مطلب کلیکٹ کمیونٹی سمن تک کلیکٹو انشیٹو نین مثال کے طور پر انٹر فیئر ڈائلگ تھائن مذہبن ہند یت مزن ہندوئزمک سکھزمک کرسچینٹی ہند جینزمک اسلامک تمام بہر پائی مذہبی سکالر آن یم زن کامن چیلنجز ٹو دا ریلیجن یہ ایڈریس کران تو یہ ڈرگ ایڈکشن باقی یہ کامن چیلنج ٹو دا سوسائٹی اینڈ ریلیجس ایتھکس ایز ویل ہکو اس مز رلت ملت یم چیز حساب زانن تو نش اس ریلیجس سکالر یا پریچر مبلک امس سماجس مز اک سیخ امس کت پہ اعتبار آن ون وزن آسان تھی یہ مانا کہ یہ وی زبانی یوت ونکس وقت سہ ووتمت کہ خالی زبانی وننے سی یوت چل نا کھیل اس پین وی سارے رلت ملت تم کاؤنسلنگ سینٹرس تائم کرم گورمنٹ پنی کام کر یا لا انفورسمنٹ ایجنسیز انفورسنگ ایجنسیز تم ہکو نا بیس کام پہ تلت اتنا کتھس تین وچن باریک بینی سان یا باسان پیرنٹل رول مسنگ یا باسان ریلیجس سکالر تو ٹیچر ہند تہو باسان کہ نا ون سی یوت چل نا کھیل ونکس سا نوبت آمت یت ون سیر پہ گھومت سہلاب ویس پریکٹیکل قدم تلن اگر تلن تو تہندی نظر من کس کس تہ باسان کس کس قدم پی اس تلن کم کم آئی پہ کام کر مے باسان زن ڈرگس خلاف یس یہ سبسٹنس ابیوزس خلاف زن سی مہم گھن یہ صرف اک سرکاری مسلے ہوت کی مے دوپ گوڈنیتھ یہ پریت کنس انسان سن پریت کنس زیہس انسان سن تو پریت کن گرک مسلہ بالکل کہ خدا دین نجات گرن ہند گر ام سی ہکن اجاڑ گھت رشتن پہ ام سی نوبت واتن لہذا یہ انسانی مسلہ یہ ہیومن کرائسز یس زن ایڈریس کریں ات مز کر گورمنٹ پن رول ریبلٹیشن سینٹرس کھولن باقی چیز کھولن مگر مے باسان ساری کھت بوڑ رول زن ات مزہ سان خانقاہی نظام اگر اس بی ہکو پن خانقاہی نظام ریوائو کرت یت مزن یمن نئی پوی پن روحانی اک شعور یی ہن بیدار کرن یمن نی تم اعتبار اک ذہن سازی اک کرن تو مسجدن مز خانقاہن مز باقی جائن یین یم چیز تہ ایڈریس کرن ود دا ریلیجس اوبلیگیشن مے باسان مے اگر بہ کن جا ممبر محرابس پہ چھس بہ مے باسان یہ میون ایشو کی میون ایشو یسا یہ کان روایت پڑھن میون ایشو یسا یہ سہ کنوینشنلی اک واز پڑھن یہ میون ایشو لہذا ات مز مسجدن ممبرن محرابن گرن تامت اک رول اس تہ پیرنٹل رول ون ات پہ مے اک پن اک نظریہ اک کہ فیملی ایز اے یونٹ یوزن وار وار ہوان ڈس انٹیگریٹ گسن مثال کے طور پر شامس یل مول آو سوشل میڈیا پن رت استعمال اس تھی غالب یوز کر مگر مول پن سکرینس پہ الگ شامس موج الگ حتہ کہ نان بڑب تھی پن فیس بک اکاؤنٹ الگ چلان تو شر ہر کن کمرس مز الگ امس پرسنے ٹھنہ ٹھ کیا مول موج ام سفسیتی عوام سمجھنے کوشش کران امریکہ سر کنیکٹ سوشل میڈیا تھرو برٹنس سر کنیکٹ مگر پنس گھر کس بیس کٹس سکان کنیکٹ کر پنس بچس ہکان بروٹ مطلب گرینڈ پیرنٹن ہند وزڈم بہوان بچہ زر بہوان نانہ بڑبس نش پہ تمس تم بزرگن ہز کت ون باقی آج نانہ بڑبس تہ فرصت سہ پنہ سکرینس پہ لگت لہذا یم زن تم فیملی ٹریڈیشنز پاس آن گھن نئی جنریشن کن زن ایج اولڈ وزڈم اس پن گنماتن ہند پاس آن گا سان بچن کن سہ کھ کوچنگ سینٹرن پہ سہ میڈ ریس مچ ایڈو اباؤٹ نتھنگ مسجدن مز فرقہ بازی بالکل تک تکفیر کر مذاہبن اکس سا یہ تم اکس دست بغیربان گرکن بٲژن فرصت امس نوجوان سن ایڈریس کس کر ایشو اس پہ سرکارس ترمت بالکل بقول اکبر الہ آبادی کیوں کر آئے گی بچوں میں بو ماں باپ کے اتوار کی بالکل دودھ ہے ڈبے کا اور تعلیم ہے سرکار کی اس سرکارس کتس پشرمت یہ اک برننگ سوشل ایشو یت مز سماج کس پریت کنس انسان سمجھ پہ تھی یہ مانا کہ یہ ڈرگ ایڈکٹ یا اس بچہ اکن گسان کور یا لڑکہ امس کتس تان سمجی طور تا ناانصافی کہ یہ بنان اخ باعث کہ لگان اکن
اسہِ پزِ مِثال کے طور پر یِمن لوٗکن ہٕنٛز نفسیات سمجھِنۍ، یِمن لوٗکن ہٕنٛز سایکی سمجھِنۍ. ضروٗری چھُنہٕ کہِ پرٛٮ۪تھ کانٛہہ اِنسان چھُ کٲشِر پٲٹھۍ کٲشِر لفظا وٕچھو بےشرمی سۭتۍ اوکُن لگان، یہِ ہسا یہِ یتھ دَپو عام لوکل پیرلنس منٛز دربٕدٔری موٗجوٗب اوکُن لگان. واریاہن چھِ تِم عوٲمِل تہِ آسان، خانگی عوٲمِل، واریاہن چھِ سما سُہ کلاس کنفلکٹ اکھ چھُ سوسایٹی منٛز گوٚمُت ڈیولپ، بے روزگٲری ہِنٛدۍ چھِ مسٲیِل، مطلب وی آر ناٹ ایبٕل ٹُو جنریٹ دَ ایونیوز آف ایمپلایمینٹ. یا مِثال کے طور پر یہِ ہسا یہِ we have lots of orphans here round about. تِہنٛز یہِ ہسا یہِ دیکھ ریکھُک چھُ مسلہٕ. واریاہ مسٲیِل ہیٚکن ٲسِتھ ییٚمہِ موٗجوٗب پَتہٕ یِم لُکھ ایسکیپ روٗٹ ژھانڈان چھِ تہٕ یِم چھِ ڈرگس کُن لگان. تہٕ لِہذا چھُنہٕ ضروٗری کہِ أسۍ وٕچھوکھ یِم کرہوکھ أسۍ کرمنلایز ہمیشہٕ، أسۍ وٕچھوکھ یِم مُجرمانہٕ نظر. اسہِ چھُ یِمن کٲشِر پٲٹھۍ اسہِ چھُ یِمن اتھ روٚٹ کرُن، اسہِ چھُ یِمن سپورٹ کرُن، اسہِ چھُ یِہُنٛد سُہ تشخص بحال بیٚیہِ کرُن، بحثیتہِ انسان یِمن یِم انسان سمجھِنۍ تہٕ یِم نہٕ مارجنلایز کرٕنۍ پَنٕنہِ سوسایٹی منٛز کیٚنٛہہ. اگر تُہۍ یِم مارجنلایز کٔرِو تیٚلہِ چھِ یِم مارجنلایز گٔژھِتھ یِم چھِ تیٚلہِ پَنٕنہِ جایہِ ٹھیٖک، یِم چھِ تۄہہِ اَپناوٕنۍ، یِم چھِ تۄہہِ یہِ ہسا یہِ سیٖنَس سۭتۍ لگاوٕنۍ، یہِ چھُ میون بَچہِ، بہٕ کِتھ پٲٹھۍ کرن پَنٕنُے بَچہٕ مارجنلایز. دِل دَپان کہِ تۄہہِ سۭتۍ کَرو کَتھ باتھُک سِلسِلہٕ تھاوہاو بیٚیہِ جٲری، بیٚیہِ کَرٕہاو کَتھ، مگر پرٛٮ۪تھ کُنہِ چیٖزَس چھُ پَنُن اَکھ وقت مُقرر آسان تہٕ بہٕ کَرٕ تۄہہِ ییٚتھۍ وعدَس پٮ۪ٹھ کہِ سِلسِلہٕ روزِ مُلاقاتَن ہُنٛد جٲری، بیٚیہِ دِمہو تۄہہِ دعوت، بیٚیہِ کَرو کُنہِ خاص ٹاپِکَس پٮ۪ٹھ تۄہہِ سۭتۍ کَتھٕ، تُہٕنٛدِ یِم زَن یِم مۄلٕلۍ یِم زَن کلمات چھِ یہِ نصیٖحت آموز کَتھٕ چھِ یِم واتناووکھ پنٛنٮ۪ن وٕچھَن والٮ۪ن تہٕ بوزَن والٮ۪ن تام، تہٕ دِو یۄس زَن أسۍ سۄے رٔلِتھ مِلِتھ کَرو کوٗشِش کہِ سماج گوٚژھ یِمو چیٖزو نِش پاک سَپدُن، اور جو ہمارے نوجوان جو ہے برائیوں کے دلدل میں پھنسے جا رہے ہیں، نشیلی ادویات اور منشیات کا جو ہم دیکھ رہے ہیں استعمال بہت زیادہ ہو رہا ہے، تاکہ ہم اس دلدل سے اپنے قوم کو نکال پائے. تو میں آپ کو ایک بار پھر بہت بہت شکریہ تہند ادا کر پانی طرف پنہ ٹیم کی طرف مینجمنٹ کی طرف کہ تشریف تہند سٹھا سٹھا شکریہ. السلام علیکم.